السلام علیکم دوستو، کیسے ہیں؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ عربہٕ پٮ۪ٹھ، سعودی عربہٕ پٮ۪ٹھ آو آرڈرز اکھ۔ آرڈر کیٛاہ آو؟ ویڈیو کلپ ہاومو تۄہہِ بہٕ، ویڈیو کلپہِ منٛز باگ۔ بہرحال، یِم وہٲبۍ چھِ، یِمن کٔڑٕکھ تھاپر محمد بن سلمان۔ أمۍ کٔڑ یِمن تھاپر، اَمہِ آیہِ ووٚنُکھ، یِم چھِ فتنی، یِم چھِ وہٲبۍ، عبدالوہاب نجدی۔ یِم کٔرِو سا ختم۔ یِم ہسا تُل فتنہ، مُسلمانن منٛز تُلُکھ تفریقہ، یِم ہسا چھِ فتنی۔ ییٚتہِ یِم آسنو، تتہِ کٔرِکھ یِم بنٛد۔ کیٛازِ؟ یِمو چھُ ووٚنمُت عربہٕ کِس بادشاہس چھِ دستار گنٛڈان رۄب۔ آز بوزِن سُہ جواب، ییٚمِس ونان چھِ ویٖری۔ آز بوزِن سُہ جواب۔ ژےٚ ووٚنُتھ اَکہِ دۄہ، ووٚن عربہٕ کِس بادشاہس چھِ دستار گنٛڈان رۄب، وٕچھ تہٕ کُس دستارا گوٚنٛڈنَس۔ آز کٔڑنَے أمِس ژےٚ تھاپر، تُہۍ چھِو فتنی۔ أمۍ کٔڑ أمِس، اَمہِ آیہِ تہِ ووٚن، ییٚتہِ یِہُنٛد اِدارٕ آسنو، تِم کٔرِو بنٛد۔ یِم ہسا تُل مُسلمانن منٛز تفریق۔ بن سلمانن أمۍ کوٚر یہِ اعلان، ووٚن، ییٚتہِ یِہُنٛد اِدارٕ آسن، ییٚتہِ یِم کٔرِو سا بنٛد، ہاں، یِم کٔرِو سا بنٛد، یِم ہسا چھِ فتنی، یہِ کٔرِو سا ختم۔ بہرحال، آب درٛاو ہوکُن تہٕ دۄد درٛاو یوکُن۔ اَتھ تۄہہِ اوسوٕ مِکس کوٚرمُت آب تہٕ دۄد۔ أمۍ محمد بن سلمان، أمۍ کوٚڑ وۄنۍ الگ، دۄد کوٚڑُن الگ تہٕ آب کوٚڑُن الگ۔ بہرحال، یِہوٚے ویڈیو کلپ ٲس مےٚ تۄہہِ ہاوٕنۍ۔ یِمن درٛاو عربہٕ پٮ۪ٹھ آرڈر اور یِم کٔرِو سا ختم۔ یعنی کہِ یِمن ما دِیِو تقریر کرنہٕ، وۄنۍ وٕچھن تٕہٕنٛز ضروٗرت کیٛاہ۔ تُہۍ ٲسِو ونان عرب، عرب، وۄنۍ کڑہو تۄہہِ عربہٕ کیو وٲلۍ ہا تۄہہِ پوزار۔ روٗزِو پوزارن خٲطرٕ دٔرۍ۔ السلام علیکم۔